السلام علیکم۔ آز کرو أسۍ کیٚمِکل اِکویشنٕز ٹایپٕس پارٹ 3 جنرل ساینسُک discuss. Chemical reactions and equations کیٛاہ گٔے؟ کیٚمِکل رِیَکشَنٕچ اگر أسۍ کَتھ کَرو، ڈیفِنِشَن کیٛاہ چھِ اَمِچ؟ The process in which substances combine to form new substances having new properties is called a chemical reaction. سۄ پرٛاسٮ۪س، سۄ کٲم یَتھ منٛز سَبسٹٮ۪نسٕز چھِ، چیٖز چھِ کَمباین کَران، رَلان چھِ ٹُو فارم نِو سَبسٹٮ۪نسٕز، نٔے چیٖز بَناوٕنۍ، نٔے کیٚمِکَلٕز، نٔے سَبسٹٮ۪نسٕز بَناوٕنۍ۔ تِمَن نَیَن سَبسٹٮ۪نسَن چھِ آسان نَیہِ پرٛاپَرٹیٖز، تَتھ چھِ أسۍ وَنان کیٚمِکَل رِیَکشَن۔ فار ایٚگزامپٕل، اگر H2 یُس ہایڈرٛوجَن چھُ، سُہ رَلہِ آکسیجَنَس سۭتۍ، O2وَس سۭتۍ، سُہ بَنایہِ تَتہِ H2O، water. یِم رَلے، یِم زٕ چیٖز، تَتہِ بَنووُکھ واٹَر، یُس چھُ اَکھ نوٚو سَبسٹٮ۪نٕس چھُ، نوٚو کَمپاوُنٛڈ چھُ، and it has new properties. Hydrogen چھُ دَزان پانہٕ، آکسیجَن چھُ دَزنَس منٛز مَدَد کَران، تہٕ H2O چھُ ژھٮ۪وراوان نار، سرپرایزِنٛگلی، تِکیٛازِ یَتھ چھِ نَیہِ پرٛاپَرٹی، یہِ چھُ بدل کیٚمِکَل، اَتھ چھَنہٕ یِمَن دۄن ہِشہِ پرٛاپَرٹیٖز کینٛہہ۔ یہِ چھُ اَکھ نوٚو کیٚمِکَل وِد نِو پرٛاپَرٹیٖز۔ بیٛاکھ ڈیفِنِشَن چھِ، it is the process in which old bonds are broken down and new bonds are formed. یہِ چھِ سۄ پرٛاسٮ۪س یَتھ منٛز پرٛٲنۍ بانڈٕز، بانڈٕز چھِ آسان force of attraction between chemical species. For example, H2O یُس چھُ، اَتھ منٛز چھُ آکسیجنَس تہٕ ہایڈرٛوجَنَس درمیان بانڈ اَٹرٛیکشَن۔ یہِ چھِ سۄ پرٛاسٮ۪س، کیٚمِکَل رِیَکشَن چھِ سۄ پرٛاسٮ۪س یَتھ منٛز پرٛٲنۍ بانڈ چھِ پھٕٹان، نٔے بانڈ چھِ بَنان۔ أتھۍ چھِ وَنان أسۍ کیٚمِکَل یہِ reaction. It is the process in which the rearrangement of atoms takes place. یا یہِ چھِ بیٛاکھ ڈیفِنِشَن، یہِ چھِ سۄ پرٛاسٮ۪س یَتھ منٛز ایٹمَن ہٕنٛز رِ اَرینٛجمٮ۪نٛٹ گژھِ۔ ایٹم کَرن رِ اَرینٛج پانَس۔ مِثال چھِ کینٛہہ کیٚمِکَل رِیَکشَن ہٕنٛز سِمپٕل مِثال، wood plus oxygen gives ash plus heat plus light. یہِ چھِ کیٚمِکَل رِیَکشَن۔ ییٚلہِ لٔکٕر چھِ دَزان آکسیجنَس سۭتۍ رٔلِتھ، ییٚلہِ أسۍ لٔکٕر چھِ زالان، سۄ چھِ تَتھ منٛز آکسیجنَس منٛز سۭتۍ ہُہ رَلان۔ تَتہِ چھُ بَنان ایش چھُ بَنان، سوٗر چھُ بَنان، ہیٖٹ چھِ نیران، لایِٹ چھِ نیران۔ یَتھ چھِ أسۍ وَنان رِیَکٹَنٹٕس، یِم یورٕ یِم زٕ رِیَکٹ کَرن، یِم بَنن، تِمَن چھِ وَنان پرٛوڈَکٹٕس۔ مِثال، ہایڈرٛوجَن تہٕ آکسیجَن ییٚلہِ رَلان چھِ، تَتہِ چھُ بَنان واٹَر۔ ییٚتٮ۪ن چھِ ہایڈرٛوجَن تہٕ آکسیجَن رِیَکٹَنٹٕس، واٹَر یُس بَنان چھُ، تَتھ چھِ وَنان أسۍ، سُہ چھُ پرٛوڈَکٹ یُس بَنان چھُ۔ واٹَر، اٮ۪لیکٹِرٛسِٹی، فار ایٚگزامپٕل، بیٛاکھ رِیَکشَن چھِ، کُنہِ ساتہٕ چھُ یورٕ واٹَر اوس یورٕ، اَتھ کوٚر اَسہِ اٮ۪لیکٹرٛولایسِس، یعنی اَمہِ مٔنٛزۍ پَکنوو اَسہِ کَرَنٹ، تَتہِ چھُ پَتہٕ بَنان ہایڈرٛوجَن تہٕ آکسیجَن، ییٚلہِ آب پھٕٹہِ۔ ییٚلہِ واٹَر مٔنٛزۍ أسۍ اٮ۪لیکٹِرٛسِٹی پاس کَرو، تَتہِ بَنہِ ہایڈرٛوجَن تہٕ بیٚیہِ آکسیجَن، گیسٕز زٕ نیرن، ہایڈرٛوجَن تہٕ آکسیجَن۔ گوٚو، تَمہِ ساتہٕ چھُ واٹرٕے رِیَکٹَنٹ، یَتھ رِیَکشَن گژھِ، تَتھ چھِ وَنان رِیَکٹَنٹ، یہِ پَتہٕ رِیَکشَن گٔژھِتھ بَنہِ، تَتھ چھِ وَنان پرٛوڈَکٹ۔ ہایڈرٛوجَن تہٕ آکسیجَن بَنے اَتہِ لاسٹَس، تِمَن چھِ وَنان أسۍ پرٛوڈَکٹ۔ رِیَکٹَنٹٕس کیٛاہ گٔے؟ The substances that combine or get broken down are called reactants، یا simply the substances that undergo reaction. تِم سَبسٹٮ۪نسٕز یِمَن رِیَکشَن گژھِ، تِمَن چھِ وَنان رِیَکٹَنٹٕس۔ تِم سَبسٹٮ۪نسٕز یِم کَمباین کَرن یا پھٕٹن اِنٹُو پرٛوڈَکٹٕس، تِمَن چھِ أسۍ وَنان رِیَکٹَنٹٕس، تِمَن سَبسٹٮ۪نسَن چھِ وَنان رِیَکٹَنٹٕس۔ پرٛوڈَکٹٕس کیٛاہ گٔے؟ The substances formed from reactants are called products. یہِ چھُ ییٚتٮ۪ن آفٹَر کیٚمِکَل پرٛاسٮ۪س۔ تِم سَبسٹٮ۪نسٕز یِم بَنان چھِ کیٚمِکَل رِیَکشَن گٔژھِتھ، یِم بَنان چھِ رِیَکٹَنٹو پٮ۪ٹھ، تِمَن چھِ وَنان أسۍ پرٛوڈَکٹٕس۔ وۄنۍ چھُ کیریکٹَرِسٹِکٕس آف کیٚمِکَل رِیَکشَن، مطلب کیٛاہ خصوٗصیت چھِ کیٚمِکَل، کیٛاہ تِم ساینٕز چھِ زِ اَسہِ لَگہِ پَتہ زِ پٔزی چھِ کیٚمِکَل رِیَکشَن گٔمٕژ، کِتھ کٲٹھۍ لَگہِ اَسہِ پَے، کیٛاہ کیریکٹَرِسٹِکٕس چھِ اَمِچ، کیٛاہ خصوٗصیت چھِ اَمِچ۔ Evolution or absorption of heat. اَکھ چیٖز چھُ زِ اِولیوٗشَن یا When by combining two or more substances, hotness of the container or medium is felt, it indicates that chemical reaction has occurred. For example, when zinc granules, ایک سیکنڈ، جب absorption and evolution of heat، یا ہیٖٹ ایبزارب، یا گژھِ ہیٖٹ ایبزارب، یا گژھِ اِوالو، یا نیرِ اورَے ہیٖٹ، یا بیٚیہِ آسہِ یورٕ دِنۍ ہیٖٹ۔ تَمہِ ساتہٕ ییٚلہِ کینٛہہ زٕ سَبسٹٮ۪نٕس، مطلب ییٚلہِ رِیَکشَن گژھِ، کَمباین گژھن یا when are two or more substances combine، ییٚمہِ ساتہٕ hotness of the container or medium is felt، یعنی اَتہِ درٛاے ہیٖٹ، تَمیُک مطلب گوٚو کیٚمِکَل رِیَکشَن چھِ ایٚکچُؤلی گٔمٕژ۔ فار ایٚگزامپٕل، وین زِنک، یہِ چھِ وۄنۍ اَمِچ example, when zinc granules and hydrochloric acid، ییٚلہِ ہسا HCl، hydrochloric acid، very famous acid، یُس اَسہِ سٹومَکَس منٛز تہِ چھُ آسان، بیٚیہِ zinc granules are mixed together in a container، یِم زِنک تہٕ یہِ کَرہون HCl mix کَنٹینَرَس منٛز۔ Then container becomes hot, which indicates that chemical reaction has occurred between zinc and hydrochloric acid. تیٚلہِ ہسا چھِ گژھان کٲم، اَتہِ چھُ کَنٹینَر گژھان توٚت، تَمیُک مطلب گوٚو کیٚمِکَل رِیَکشَن چھِ گٔمٕژ۔ گوٚو اِولیوٗشَن آف ہیٖٹ چھِ اَکھ کیریکٹَرِسٹِک کَمِچ؟ کیٚمِکَل رِیَکشَن ہٕنٛز، یعنی اَکھ ساین اَکھ، یہِ چھُ اِنڈِکیٹ کَران رِیَکشَن چھِ گٔمٕژ actually. Zinc plus hydrochloric acid gives zinc chloride plus hydrogen gas plus heat چھِ اَتہِ نیران۔ اَتہِ چھُ بَنان زِنک کلورایڈ ZnCl2، بیٚیہِ ہایڈروجن گیس H2 چھُ اَتہِ بَنان، تہٕ بیٚیہِ چھِ نیران اَتہِ ہیٖٹ، یۄس اِنڈِکیٹ چھِ کَران رِیَکشَن ہسا چھِ گٔمٕژ۔ Such type of chemical reaction in which heat is evolved is called exothermic reaction. تَتھ قٕسمٕچہِ رِیَکشَن یَتھ منٛز ہیٖٹ چھُ اورَے نیران، تَتھ چھِ أسۍ وَنان exothermic reaction. And such type of chemical reaction in which heat is absorbed is called endothermic reaction. وۄنۍ تَمہِ قٕسمٕچ کیٚمِکَل رِیَکشَن یَتھ منٛز یورَے چھِ پٮ۪وان ہیٖٹ دِنۍ، یَتھ منٛز ہیٖٹ گژھِ ایبزارب، تَتھ چھِ أسۍ وَنان endothermic reaction. Hydrogen gas always burns with pop sound. Hydrogen gas H2 ییٚلہِ دَزان چھُ، اَتہِ چھِ گژھان pop sound. Number second characteristic chemical reaction ہُنٛد چھُ چینج آف کَلَر، یعنی رنٛگ چھُ چینج گژھان۔ رنٛگَس منٛز اگر تبدیٖلی یی، تَمیُک مطلب ہیٚکہِ ٲسِتھ زِ اَمہِ کیٚمِکَل رِیَکشَن چھِ گٔمٕژ۔ When by combining two substances, if color change occurs, then it indicates that chemical reaction has been occurred. For example, ایک سیکنڈ، ایگزامپل بھی دیکھ لیں گے۔ ییٚلہِ ہسا زٕ سبسٹینس چھِ أسۍ فار ایگزامپل رلاوان، کلر چینج اگر گژھِ، اگر کلر چینج گژھِ، تَمیُک مطلب گوٚو کیٚمِکَل رِیَکشَن چھِ گٔمٕژ۔ فار ایگزامپل، وۄنۍ چھِ اَمچی ایگزامپل برونٛٹھ کُن۔ When potassium permanganate, KMnO4، یہِ چھُ آسان purple colour, having purple color is mixed with citric acid, then the purple color of potassium permanganate fades away, which indicates that the chemical reaction has been occurred between potassium permanganate and citric acid. ییٚلہِ ہسا أسۍ پوٹیشیم پرمینگنیٹ، KMnO4 چھِ اَتھ فارمولا آسان، ہیوِنگ، اَتھ چھُ آسان پٔرپل کلر۔ ییٚلہِ أسۍ یہِ رلاوان چھِن کَتھ سۭتۍ؟ سایٹرک ایسِڈس سۭتۍ، یُس پریزنٹ چھُ آسان سِٹرس فروٹسن منٛز، جیسے کہِ لیٚمبِس منٛز، سنترس منٛز، لیمن اورینج، یِم چھِ، تِمن منٛز چھُ یِہوے ایسِڈ آسان پریزنٹ۔ تہٕ تَمہِ ساتہٕ کیٛاہ چھُ گژھان؟ ییٚلہِ یہِ پوٹیشیم پرمینگنیٹ سایٹرک ایسِڈس سۭتۍ رلاوو، کیٛاہ چھُ گژھان؟ The purple color of potassium permanganate fades away. یُس یہِ پٔرپل کلر اوس پوٹیشیم پرمینگنیٹُک، سُہ چھُ غٲبٕے گژھان۔ تِکیٛازِ؟ تہٕ which indicates, تِکیٛازِ کیٚمِکَل رِیَکشَن چھِ یِمَن دۄن سَبسٹینسَن درمیان آسان گٔمٕژ، سایٹرِک ایسِڈَس تہٕ پوٹیشیم پرمینگنیٹَس منٛز۔ یہِ کَلَر چینجٕے چھُ اِنڈِکیٹ کَران زِ کیٚمِکَل رِیَکشَن ہسا چھِ گٔمٕژ۔ کَتھ درمیان؟ پوٹیشیم پرمینگنیٹَس تہٕ سایٹرِک ایسِڈَس درمیان ہسا چھِ کیٚمِکَل رِیَکشَن گٔمٕژ۔ سو let's see, بیٛاکھ کیریکٹرسٹِکس چھُ ایولیوٗشن آف گیس، یعنی گیس نیرِ۔ اگر کینٛہہ رِیَکشَن گژھِ، تَتہِ چھِ گیس ہٮ۪کان نیٖرِتھ، سۄ چھِ اِنڈِکیٹ کَران زِ رِیَکشَن ہسا چھِ گٔمٕژ۔ When two or more substances are combined or one substance is broken down in such a way that there occurs the evolution of gas, it indicates that the chemical reaction has been occurred. ییٚلہِ ہسا زٕ یا دۄیہِ کھۄتہٕ زیادٕ سبسٹینس رَلن، کمباین کَرن یا اَکٕے سبسٹینس پھٕٹہِ دۄن ترٛٮ۪ن سبسٹینسن منٛز، تِتھ کٲٹھۍ زِ there is the evolution of gas, gas نیرِ اورٕ۔ یہِ پرٛاسٮ۪س گژھِ، مگر اَتھ منٛز نیرِ گیس۔ یہِ چھُ اِنڈِکیٹ کَران زِ کیٚمِکَل رِیَکشَن ہسا چھِ گٔمٕژ۔ For example, when calcium carbonate, CaCO3, is heated, then there occurs the evolution of gas, which indicates that the chemical reaction has occurred in calcium carbonate. مثال کے طور پر یُس کیلشیم کاربونیٹ چھُ، CaCO3، یُس کیلشیم کاربونیٹ چھُ آسان، ییٚلہِ ہسا تَتھ أسۍ ہیٖٹ چھِ کَران، تَتہِ چھُ نیران اَکھ گیس، سُہ چھُ آسان کاربن ڈاے آکسایڈ، سُہ وٕچھو أسۍ برونٛٹھ کُن، یہِ کیٛازِ چھُ دِتھ اَسہِ سُہ۔ تَتہِ چھُ نیران گیس، تَمیُک مطلب گوٚو کیٛاہ چھِ گٔمٕژ؟ کیٚمِکَل رِیَکشَن ہسا چھِ گٔمٕژ اِن کیلشیم کاربونیٹ۔ وٕچھِو سا رِیَکشَن کیٛاہ چھِ وۄنۍ۔ کیلشیم کاربونیٹ یۄس چھِ، اَتھ ییٚلہِ أسۍ ہیٖٹ چھِ دِوان، کیلشیم آکسایڈ تہٕ کاربن ڈاے آکسایڈ چھُ بَنان۔ یہِ کہِ یہِ ڈیلٹا، اَمیُک مطلب گوٚو، یہِ چھِ سِمبل کَمِچ؟ اَمیُک مطلب گوٚو ہیٖٹ چھِ اَسہِ دِژمٕژ اَتھ۔ تَتہِ بَنیو اَکھ کیلشیم آکسایڈ CaO، بیٚیہِ بَنیو کاربن ڈاے آکسایڈ۔ یہِ گیس درٛاو، کاربن ڈاے آکسایڈ گیس۔ کیلشیم، یہِ چھُ اَمچی کیٚمِکٔلی لیکھِتھ، کیٚمِکَل فارمولا۔ ییٚتھۍ چھِ وَنان أسۍ کیٚمِکَل اِکویشَن۔ ییٚلہِ یِتھ کٲٹھۍ لیکھو نا سِمبلَن وِمبلَن منٛز، سِمبلَن ساینَن منٛز، کَمپاوُنٛڈٕچ یۄس فارمولا آسہِ تِمَن منٛز، تہٕ أتھۍ چھِ وَنان أسۍ، منٛزَس ترٛاوو ایرو، یورٕ رِیَکٹَنٹٕس، یورٕ لیکھو پرٛوڈَکٹٕس، اَتھ چھِ وَنان أسۍ کیٚمِکَل اِکویشَن۔ تہٕ یَتھ چھِ وَنان پٮ۪ٹھمہِ سِمپٕل کیٚمِکَل رِیَکشَن۔ یہِ چھِ یِہوٚے، مگر تھوڑا چھِ یہِ کَنسایز فارمہِ منٛز۔ سِمبلٕز وِمبلٕز ہٲوِتھ، یَتھ چھِ وَنان کیٚمِکَل اِکویشَن۔ CaCO3 یعنی کیلشَم کاربونیٹ بَنہِ، دِژ اَتھ اَسہِ ہیٖٹ، تَتہِ بَنیو CaO، quick لایم یَتھ وَنان چھِ، یَتھ أسۍ چوٗنہٕ چھِ وَنان، باغَن واغَن چھِ أسۍ ترٛاوان یِہوٚے ژوٗنٛٹھۍ باغَن۔ Calcium oxide, quick lime, quick lime چھِ تَتھ وَنان۔ بیٚیہِ چھُ نیران کاربن ڈاے آکسایڈ گیس۔ This CO2، یُس ییٚتہِ کاربن ڈاے آکسایڈ گیس درٛاو، وۄنۍ کِتھ کٲٹھۍ پرٛزناوو أسۍ؟ گیس چھُ کَلر لیس چھُ، اَسہِ چھےٚ پَے کُس گیس چھُ، آکسیجنٕے زَن ہُس۔ کِتھ کٲٹھۍ لَگہِ اَسہِ پَے یہِ چھُ CO2؟ This CO2 turns lime water, calcium hydroxide یُس آسان چھُ، ایکویس CaOH2 یُس آسان چھُ، اِنٹو مِلکی واٹر۔ یُس یہِ کاربن ڈاے آکسایڈ گیس چھُ، ییٚلہِ یہِ أسۍ ترٛاوان چھِن کَتھ منٛز؟ لایم واٹرَس منٛز۔ لایم واٹر چھُ آسان کیلشیم ہایڈرٛاکسایڈ، CaOH2، تَتھ منٛز ییٚلہِ أسۍ ترٛاوان چھِن، سُہ چھُ بَنان مِلکی واٹر، تَتھ چھُ سفید رنٛگ گژھان، ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو، اَمہِ پَتہٕ کَرو أسۍ بیٛاکھ ڈِسکَس، بیٛاکھ formation of precipitate. Formation of precipitate چھُ، پرٛیسِپِٹیٹ کیٛاہ گوٚو؟ یِہوٚے تَلہٕ، ییٚلہِ چاے چھِنہ سٔت گژھان تَلہٕ جمع، مطلب تَلہٕ بَنان سُہ تھوڑا سالِڈ ہیوٗ۔ تٔتھۍ چھِ وَنان، فار ایٚگزامپٕل، آبَس منٛز ترٛاوو أسۍ سٮ۪کھ، سۄ سٮ۪کھ روزِ نہ تَلہٕ کَنۍ، سۄ چھِ یِہوٚے پرٛیسِپِٹیٹ ہیوٗ۔ چاے چھِ، تَتھ چھِ أسۍ سٔت ترٛاوان، سُہ چھُ روزان تَلہٕ کَنۍ، سُہ چھُ پرٛیسِپِٹیٹ، سُہ سٔت تَتہِ تَمہِ ساتہٕ گوٚو، یُس سُہ سالِڈ ہیوٗ چھُ تَلہٕ کَنۍ روزان سولوٗشنَس، تَتھ وَنو أسۍ پرٛیسِپِٹیٹ۔ فارمیشَن آف پرٛیسِپِٹیٹ کیٛاہ گوٚو؟ When by combining two or more substances, a solid insoluble substance getting separated out is called as precipitate. It indicates, is formed, it indicates that chemical reaction has been occurred. ییٚلہِ ہسا أسۍ زٕ یا دۄیہِ کھۄتہٕ زیادٕ سبسٹینس کمباین کرہوکھ، پتہٕ بنہِ تتہِ کیٛاہ؟ سالِڈ انسالِبل سبسٹینس۔ ییٚتہِ چھِ أسۍ پرٛیسِپِٹیٹ ونان۔ سالِڈ انسالِبل سبسٹینس یُس ہسا تلہٕ کنہِ چھُ روزان سولوٗشنس، گیٹس سیپریٹڈ آوُٹ، یہِ چھُ سیپریٹ گژھان سولوٗشنہٕ منٛز، بیٚہان چھُ یہِ تلہٕ کنہِ۔ کالڈ ایز پرٛیسِپِٹیٹ، تٔتھۍ چھِ أسۍ پرٛیسِپِٹیٹ وَنان۔ ییٚلہِ یہِ بَنان چھُ، ییٚلہِ پرٛیسِپِٹیٹ بَنہِ، یہِ چھُ اِنڈِکیٹ کَران، اَمیُک مطلب گوٚو زِ chemical reaction has been occurred, chemical reaction ہسا چھِ گٔمٕژ۔ For example, when the solution of barium chloride is mixed with sulphuric acid, then PPTs of barium sulphate is formed. مثال کے طور پر، ییٚلہِ ہسا بیریم کلورایڈ چھِ أسۍ رَلاوان سلفیورِک ایسڈس سۭتۍ، تَتہِ چھُ بَنان پرٛیسِپِٹیٹ کَمیُک؟ بیریم سلفیٹُک۔ یہِ چھُ کران اِنڈِکیٹ یِمن درمیان چھِ رِیَکشَن گٔمٕژ، سُہ چھُ تَلہٕ کَنۍ بیٚہان بیریم سلفیٹ، تِکیٛازِ یہِ چھُ پرٛیسِپِٹیٹ۔ بیریم کلورایڈ، سلفیورِک ایسڈ، یِم زٕ رَلٲے أسۍ، تَتہِ بَنے اَسہِ پرٛوڈَکٹ بیریم سلفیٹ، یِہوٚے چھُ پرٛیسِپِٹیٹ۔ بیریم سلفیٹ، یہِ چھُ PPT، کیٛاہ؟ پرٛیسِپِٹیٹ چھُ یہِ، پٕلس ہایڈروکلورِک ایسڈ چھُ اَتہِ بَنان۔ یہِ کہِ ییٚتہِ زَن چھِ نیٖچہِ پَہَن چھِ ہٲیِتھ BaCl2، H2SO4، BaSO4 چھُ PPT، بیٚیہِ چھُ بَنان HCl۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ وٕچھو أسۍ چینج آف سٹیٹ۔ یہِ چھِ بیٛاکھ کیریکٹرسٹِکس، چینج آف سٹیٹ۔ ییٚلہِ سٹیٹ گژھِ چینج، حالانکہ یہِ چھُنہٕ ہمیشہِ ضروٗری کینٛہہ۔ اگر أسۍ فار ایٚگزامپٕل آبَس دِمو گرٛٮ۪کھ، تَتہِ بَنہِ بَہا، رایٹ، واٹر ویپر بَنہِ، تَمہِ ساتہٕ گوٚو سٹیٹ چینج، لیکن سۄ چھِ فِزِکل پرٛاسٮ۪س۔ یہِ چھُ وٕچھُن کَتھ کانٹیکسٹَس منٛز چھِ أسۍ وَنان۔ If the state of the substance gets changed by forming new substance in the another state, it indicates that chemical reaction has been occurred. For example, burning of candle is a chemical reaction. اگر سٹیٹ گژھِ چینج سبسٹینسُک باے فارمِنٛگ نِو سبسٹینس، مگر نوٚو سبسٹینس چھُ بَنان، سُے نہٕ کینٛہہ۔ فار ایٚگزامپٕل، آیسَس دِمو أسۍ وٕشنیر، سُہ بَنہِ واٹر، سۄ گٔے نہٕ کیٚمِکل رِیَکشَن کینٛہہ، سۄ چھِ فِزِکل رِیَکشَنٕے، روٗد سُہ تیٚلہِ تہِ واٹرٕے، فارمُلا چھِ تَتھ تیٚلہِ تہِ H2Oوٕے۔ یَتھ کیسَس منٛز چھُ یہِ وَنان، ییٚلہِ نوٚو سبسٹینس بَنہِ بیٚیِس سٹیٹَس منٛز، مثال کے طور پر بٔرنِنٛگ آف کینڈل، تَمہِ ساتہٕ چھِ سۄ کیٚمِکل رِیَکشَن آسان۔ مثال، بٔرنِنٛگ آف کینڈل ییٚلہِ أسۍ کَرو، سۄ ما روزِ پَتہٕ کینڈل؟ ییٚلہِ کینڈل چھِ دَزان، تَتہِ چھُ دٕہ نیران، سۄ ما روزِ پَتہٕ کینڈلٕے؟ تَتھ ما روزِ سۄے مالیکیوٗلَر فارمُلا؟ سۄ گژھِ چینج۔ گوٚو، لہذا چھِ سۄ کیٚمِکل رِیَکشَن تَمہِ ساتہٕ۔ وۄنۍ چھُ کیٚمِکل اِکویشَن کَتھ چھِ أسۍ وَنان؟ کیٚمِکل اِکویشَن، وۄنۍ کَتھ چھِ أسۍ کیٚمِکل اِکویشَن وَنان؟ The method of representing chemical reaction in terms of symbols and formulae of its constituents is called as chemical equation. ییٚلہِ أسۍ، یۄس مےٚ تَنہٕ تہِ وَنے، ییٚلہِ أسۍ رِپرٛزَنٛٹ کَرو کیٚمِکل رِیَکشَن کَتھ منٛز؟ In terms of symbols, ایلمنٹَن ہٕنٛز سِمبلٕز تہٕ بیٚیہِ کَمپاوُنٛڈَن ہٕنٛز فارمُلا آف اِٹس کانسٹِچُوَنٹٕس، ایلمنٹس تہٕ کَمپاوُنٛڈٕس۔ تہٕ تِہِنٛزَن سِمبلَن تہٕ فارمُلاہَن منٛز چھِ أسۍ لیکھان یہِ کیٚمِکل رِیَکشَن، تٔتھۍ چھِ أسۍ وَنان chemical equation. Shorthand method of representing chemical reaction in terms of symbols and formulae is called chemical equation. مطلب، ژھوٚٹۍ پٲٹھۍ ییٚلہِ أسۍ کیٚمِکل رِیَکشَن کَرو رِپرٛزَنٛٹ، تٔتھۍ چھِ وَنان أسۍ chemical equation. Types of chemical equations، وۄنۍ کٔژ قٕسٕم چھِ کیٚمِکل اِکویشنَن؟ اَکھ گٔے unbalanced chemical equation. If the number of atoms of each element on both sides of the chemical equation is not equal, then the chemical equation is called unbalanced chemical equation. For example, H2O plus O2 gives water. ییٚلہِ نہٕ ہر کُنہِ ایلمنٹٕکۍ ایٹم دۄشوٕے کیٚمِکل اِکویشنہٕ کہِ دۄشوٕے سایڈو برابر آسن نہٕ کینٛہہ، تَتھ چھِ أسۍ وَنان اَنبیلَنسٕڈ۔ یہِ چھُ آسان غلط۔ ایٚکچُؤلی چھِ اَسہِ بیلَنس پٮ۪وان کَرٕنۍ۔ ایسا ہوتا نہیں ہے، تِکیٛازِ ایٹم کَپٲرۍ گژھِ غٲب یا ایٹم کَپٲرۍ گژھِ فارم؟ فار ایٚگزامپٕل، یَتھ کیسَس منٛز H2O plus water gives H2O۔ ییٚتہِ چھِ زٕ ہایڈروجنٕکۍ ایٹم، ییٚتہِ چھِ آکسیجنٕکۍ زٕ، یورٕ چھِ ہایڈروجنٕکۍ زٕ، مگر آکسیجن چھُ اَکٕے۔ لہذا کٔرِتھ چھِ یہِ غلط آسان، یہِ چھِ اَسہِ بیلَنس پٮ۪وان کَرٕنۍ، یَتھ چھِ أسۍ وَنان اَنبیلَنسٕڈ۔ پَتہٕ چھِ أسۍ بیلَنس ییٚلہِ أسۍ یہِ کَران چھِ، تَتھ چھِ وَنان balanced chemical equation. For example, balanced, if the number of atoms of each element on both sides of the chemical equation are equal, then the chemical equation is called a balanced chemical equation. For example, یہِ کہِ یہِ اِکویشن، ییٚلہِ دۄشوَے سایڈو آسن ہر ایلمنٹٕکۍ نمبر سیم، ییٖتیٛاہ یورٕ آسن زِنکہٕ، تیٖتیٛاہ آسن ہورٕ تہِ۔ فار ایٚگزامپٕل، ییٖتیٛاہ ایٹم یورٕ سلفرٕکۍ آسن، تیٖتیٛاہ آسن ہُمہِ سایڈٕ تہِ اِکویشنہِ۔ تَتھ چھِ أسۍ وَنان تَمہِ ساتہٕ کیٛاہ؟ یہِ گٔے بیلَنسٕڈ اِکویشن۔ مِثال، ایٚگزامپٕل چھِ أمۍ دِژمٕژ زِنک پٕلس H2SO4، یورٕ چھُ اَکھ زِنک، یورٕ تہِ چھُ اَکھ، یورٕ چھُ H2 زٕ، ہایڈروجن زٕ، یورٕ تہِ چھُ ہایڈروجن زٕ، ییٚتہِ چھُ سلفر اَکھ، ییٚتہِ تہِ سلفر اَکھ، آکسیجن ژور، آکسیجن ژور۔ لہذا کٔرِتھ چھِ یہِ کیٛاہ اِکویشن؟ یہِ چھِ بیلَنسٕڈ کیٚمِکل اِکویشن۔ یہِ چھِ أسۍ بیلَنس پٮ۪وان کَرٕنۍ، یہِ ہٮ۪کو تہِ أسۍ کٔرِتھ۔ تہٕ فی الحال پَرو أسۍ وۄنۍ کیٚم ٹایپٕس آف کیٚمِکل رِیَکشَنٕز، یُس ایٚکچُؤلی FA یُک سیلبس چھُ، لیکن پھر بھی اراؤنڈ the چیزیں جو آتی ہیں وہ امپارٹنٹ پھر بھی ہوتی ہے۔ کیٚمِکل رِیَکشَن یۄس چھِ آسان، it is the type of, sorry, combination reaction. Yes, وۄنۍ چھِ اَسہِ وٕچھنہِ کیٚمِکل رِیَکشَن کٔژ کٔژ قٕسٕم چھِ، کُس کُس قٕسٕم چھُ بیسِکلی، تِمے چھِ اَسہِ پَرٕنۍ۔ کَمبِنیشَن رِیَکشَن چھُ گۄڈٕنیُک قٕسٕم۔ کَمبِنیشَن رِیَکشَن کَتھ چھِ أسۍ وَنان؟ ناو تَلے چھُ تَران سَمٕجھ۔ کَمبِنیشَن، ییٚلہِ زٕ چیٖز رَلن، کَمباین گژھن۔ It is the، زٕ یا دۄیہِ کھۄتہٕ زیادٕ تہِ ہیٚکن رٔلِتھ۔ It is the type of chemical reaction in which two or more substances combine to form a single product. یہِ چھِ سۄ تَمہِ قٕسمٕچ کیٚمِکل رِیَکشَن، چھِ یہِ تہِ کیٚمِکل رِیَکشَنٕے یَتھ منٛز زٕ یا دۄیہِ کھۄتہٕ زیادٕ، two or more products, two or more substances, یِم چھِ رَلان، کَمباین چھِ یِم کَران، کیٛاہ چھِ بَناوان؟ سِنٛگل پرٛوڈَکٹ چھِ بَناوان، اَکٕے پرٛوڈَکٹ چھِ بَناوان۔ رِزَلٹَس منٛز چھُ اَکھ چیٖز بَنان، اَکھ پرٛوڈَکٹ چھُ بَنان۔ تَتھ چھِ أسۍ وَنان کَمبِنیشَن رِیَکشَن۔ مِثال کے طور پر، N2 plus H2 gives NH3 چھِ بیلَنس کٔرِتھ، اوبویسلی، یہِ کہِ یِم فیکٹر چھِنہ یَپٲرۍ لَگٲیِتھ یَتھ کوفِشَنٹٕس، یِم چھِ بیلَنسِنٛگ خٲطرٕ۔ ییٚلہِ نایٹروجن رَلہِ ہایڈروجنَس سۭتۍ، تَتہِ بَنہِ امونیا، اَکٕے چیٖز بَنیو۔ یہِ چھِ کَمبِنیشَن رِیَکشَن ہٕنٛز example. Mg plus O2 gives MgO۔ Magnesium رَلہِ آکسیجنَس سۭتۍ، تَتہِ بَنہِ میگنیشیم آکسایڈ، MgO۔ یہِ تہِ چھِ کَمبِنیشَن رِیَکشَنٕچ example. CaO plus CO2 gives CaCO3۔ ییٚلہِ کیلشیم آکسایڈ رَلہِ کاربن ڈاے آکسایڈَس سۭتۍ، تَتہِ بَنہِ کیلشیم کاربونیٹ۔ یہِ تہِ چھِ ایٚگزامپٕل کَمبِنیشَن رِیَکشَنٕچ، تِکیٛازِ اَکٕے چیٖز بَنیو۔ H2O plus O2 gives water۔ یہِ تہِ چھِ کَمبِنیشَن رِیَکشَنٕچ مِثال، تِکیٛازِ اَتھ منٛز تہِ چھِ زٕ چیٖز رَلان، بَنان چھُ اَکٕے۔ And by the way, subscribe. تہٕ اَمہِ پَتہٕ کیٛاہ چھُ؟ یہِ گٔیے اَکھ قٕسٕم۔ وۄنۍ چھُ بیٛاکھ قٕسٕم، سۄ گٔے ڈِکَمپوزِشَن رِیَکشَن۔ ڈِکَمپوز یَتھ منٛز گژھِ، ناو تَلٕے تَران سَمٕجھ، یَتھ منٛز پھٕٹہِ کانٛہہ بوٚڑ چیٖز، پھٕٹہِ لۄکٹٮ۪ن چیٖزَن منٛز، ڈِکَمپوز گژھِ۔ It is the type of chemical reaction in which a complex molecule splits into two or more simpler ones. یہِ چھِ تَمہِ قٕسمٕچ کیٚمِکل رِیَکشَن یَتھ منٛز کانٛہہ کَمپلیکس مالیکیوٗل، یعنی بوٚڑ مالیکیوٗل آسہِ، سُہ پھٕٹہِ پَتہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن سِمپٕلرَن منٛز، لۄکٹٮ۪ن لۄکٹٮ۪ن دۄن یا دۄیہِ کھۄتہٕ زیادٕ سَبسٹٮ۪نسَن منٛز پھٕٹہِ سُہ، برٛیک گژھِ، تَتھ رِیَکشَن چھِ أسۍ وَنان decomposition reaction. Decomposition, sorry, decomposition reaction always occurs with the consumption of energy. یۄس ڈِکَمپوزِشَن رِیَکشَن چھِ آسان، اَتھ چھِ ہمیشہ لَگان اٮ۪نَرجی۔ فار ایٚگزامپٕل، اَسہِ چھُ لوٗر اَکھ، وۄنۍ چھِ اَسہِ پھٕٹراوٕنۍ، اَسہِ چھُ ضروٗری اَتھ اٮ۪نَرجی لاگٕنۍ، تیٚلی پھٕٹہِ یہِ، ٹھیٖک چھا؟ تِتھَے کٲٹھۍ چھُ تھاوُن یا ڈِکَمپوزِشَن رِیَکشَن چھِ ہمیشہ لَگان ضروٗرت اٮ۪نَرجی، کَنزَمپشَن آف اٮ۪نَرجی گژھنہٕ خٲطرٕ۔ So they are regarded as endothermic reaction. تَمِچ چھِ أسۍ وَنان، یِم ہسا چھِ آسان اینڈوتھرمِک، یِمن یورَے پیٚیہِ ہیٖٹ دِنۍ، ٹھیٖک چھا؟ حالانکہ اٮ۪نَرجی ہٮ۪کو باقین شکلن منٛز تہِ دِتھ، تہِ وٕچھو أسۍ برونٛٹھ کُن۔ There are three types of decomposition reaction on the basis of type of energy needed for decomposition. ترٛیٚیہِ قٕسمٕچ رِیَکشَنٕز چھِ کَتھ بُنیادَس پٮ۪ٹھ زِ کَمہِ قٕسمٕچ اٮ۪نَرجی دِمو أسۍ تاکہِ یہِ ڈِکَمپوزِشَن رِیَکشَن سَپدِ، تاکہِ ایٚکچُؤلی پھٕٹہِ یہِ بوٚڑ چیٖز لۄکٹٮ۪ن چیٖزَن منٛز۔ If the decomposition occurs on the behalf of heat, then it is called thermal decomposition. اگرے ڈِکَمپوزِشَن گژھِ کَمہِ سۭتۍ؟ ہیٖٹ دِنہٕ سۭتۍ، یورٕ دِمو أسۍ اَتھ ہیٖٹ، تیٚلہِ گژھِ ڈِکَمپوزِشَن، تَتھ چھِ وَنان أسۍ تھٔرمَل ڈِکَمپوزِشَن رِیَکشَن۔ ٹھیٖک چھا؟ فار ایٚگزامپٕل، کیلشیم کاربونیٹ، اَتھ دِمو أسۍ ہیٖٹ، تَتہِ بَنیو اَسہِ calcium oxide plus carbon dioxide. یہِ چھُنہ کیلشیم کاربونیٹ، کیلشیم آکسایڈ بَنیو، مگر یہِ کَمہِ سۭتۍ بَنیو؟ ہیٖٹ دِنہٕ سۭتۍ۔ اَتھ کیٛاہ وَنو أسۍ؟ Thermal decomposition. Thermal ییٚتٮ۪ن تہِ وٲڈ آسہِ، سُہ چھُ رِلیٹِڈ ٹُو ہیٖٹٕے آسان، تھٔرمومیٖٹر، تَمہِ سۭتۍ چھُنہ ٹیمپریچر میجر کَران۔ تہٕ بیٚیہِ بَنیو ییٚتہِ CO2۔ If the decomposition occurs because of light, then it is called photochemical decomposition or photolysis. اگرے أسۍ ڈِکَمپوزِشَن اگر گژھِ کَمہِ سۭتۍ؟ لایٹہِ سۭتۍ۔ لایٹہِ سۭتۍ پھٕٹہِ کانٛہہ چیٖز لۄکٹٮ۪ن دۄن دۄن چیٖزَن، دۄن یا دۄیہِ کھۄتہٕ زیادٕ چیٖزَن منٛز، تیٚلہِ چھِ أسۍ تَمہِ ساتہٕ وَنان وَنان photo chemical decomposition. Photo وٲڈ ییٚتٮ۪ن تہِ آو، فوٹوسِنتھسِس، لایٹہِ سۭتۍ چھِ بَناوان غذا کُلۍ۔ فوٹو ییٚتٮ۪ن تہِ وٲڈ آو، سُہ چھُ رِلیٹِڈ ٹُو لایٹ آسان، تَمہِ چھِ اَتھ فوٹو کیمِکَل ڈِکَمپوزِشَن وَنان یا photolysis simply. Photo means light, lysis means break down, یعنی لایٹہِ سۭتۍ گوٚو برٛیک ڈاوُن، لایٹہِ سۭتۍ پھُٹ یہِ سَبسٹَنٕس، اَتھ چھِ وَنان أسۍ فوٹولِسِس۔ فار ایٚگزامپٕل چھُ اَمِچ سِلوَر کلورایڈ، AgCl، یہِ چھُ سِلوَر کلورایڈ۔ ییٚلہِ اَتھ لایٹ چھِ پٮ۪وان پٮ۪ٹھٕ، یہِ چھُ بَنان Ag، اَکھ چھُ بَنان سِلوَر الگ، بیٚیہِ چھُ بَنان کلوریٖن الگ، سِلوَر یعنی کہِ چٲنٛدۍ۔ بیٚیہِ چھُ Cl2 chlorine gas نیران۔ Okay, if the decomposition occurs because of electricity, then it is called electrical decomposition or electrolysis. اگرے ڈِکَمپوزِشَن وۄنۍ گژھِ کَمہِ سۭتۍ؟ الیکٹرسٹی سۭتۍ گژھِ، یعنی پاورٕکۍ مدتہٕ سۭتۍ گژھِ، then it is called electrical decomposition یا الیکٹرولِسِس۔ تَمہِ ساتہٕ چھِ أسۍ اَتھ کیٛاہ وَنان؟ الیکٹرولیٹِکل ڈِکَمپوزِشَن یا الیکٹرولِسِس چھِس وَنان۔ Electro means electricity, lysis means break down, یعنی سُہ برٛیک ڈاوُن یَتھ منٛز الیکٹرسٹی لَگہِ۔ H2O، for example, اگر أسۍ واٹر منٛز الیکٹرسٹی پَکناوو، تَتھ چھُ بَنان H2 plus O2، hydrogen gas plus oxygen gas چھُ بَنان، واٹر چھُ پھٕٹان بیسِکلی، تَتہِ چھُ بَنان H2 تہٕ O2۔ اس کے بعد ہے اب ایک اور کیمِکل رِیَکشَن، یہِ ہسا چھِ ڈِسپلیسمٮ۪نٛٹ رِیَکشَن۔ ڈِسپلیسمٮ۪نٛٹ رِیَکشَن کَتھ چھِ أسۍ وَنان؟ یہِ چھِ بدل قٕسمٕچ۔ اَسہِ پوٚر وٕنیُک تام کَمبِنیشَن، یَتھ منٛز رَلان ٲسۍ، بَنان اوس اَکھ چیٖز، زٕ یا دۄیہِ کھۄتہٕ زیادٕ چیٖز رَلہِ ہَن، بَنان اوس اَکھ چیٖز۔ بیٚیہِ پوٚر اَسہِ ڈِکَمپوزِشَن، یَتھ منٛز اَکھ چیٖز اوس آسان، سُہ اوس پھٕٹان دۄیہِ کھۄتہٕ زیادٕ، زٕ یا دۄیہِ کھۄتہٕ زیادٕ چیٖزَن منٛز۔ وۄنۍ چھِ اَسہِ ترٛیٚیِم رِیَکشَن پَرٕنۍ، یہِ گٔے ڈِسپلیسمٮ۪نٛٹ۔ Let us see کیٛاہ چھِ یہِ displacement reaction. It is the type of chemical reaction in which a more reactive metal یا element displaces less reactive metal یا element from its compound to form new compound. For example وٕچھو أسۍ یہِ کہِ ڈِسپلیسمٮ۪نٛٹُک ناوٕے چھُ سجسٹ کران ڈِسپلیس کرُن، یعنی کٲنٛسہِ دیُن دَکہٕ، تَتٮ۪ن نِنۍ پَنٕنۍ جگہ، ٹھیٖک چھا؟ کانٛہہ ہٹاوُن پننہِ جایہِ، تَتٮ۪س نِنۍ پَنٕنۍ جاے۔ تٔتھۍ چھِ أسۍ وَنان کانٛہہ کوٚر کٲنٛسہِ ڈِسپلیس، ٹھیٖک چھا؟ مےٚ رِپلیس یَتھ أسۍ وَنو۔ تی، یہِ چھِ تَمہِ قٕسمٕچ کیمِکل رِیَکشَن یَتھ منٛز اَکھ مور رِیَکٹِو میٹل، سُہ میٹل یُس زیادٕ رِیَکٹِو آسہِ، سُہ کَرِ کَتھ ڈِسپلیس؟ سُہ کَرِ لیس رِیَکٹِو میٹلَس ڈِسپلیس۔ یُس زیادٕ رِیَکٹِو آسہِ، سُہ کَرِ لیس رِیَکٹِوَس ڈِسپلیس۔ یعنی کہِ یُس جلدی چھُ رِیَکشَن کَران، یُس مور رِیَکٹِو آسہِ، سُہ کَرِ، یُس لیس رِیَکٹِو، یُس وارٕ وارٕ رِیَکشَن چھُ کَران، تَتھ کَرِ ڈِسپلیس تَمہِ کہِ کَمپاوُنٛڈ منٛز۔ تَتھ ہٹایہِ سُہ تَمہِ کہِ کَمپاوُنٛڈ منٛز، پانہٕ بیٚہہِ تَتھ کَمپاوُنٛڈَس منٛز۔ تٔتھۍ چھِ وَنان أسۍ یہِ ڈِسپلیسمٮ۪نٛٹ رِیَکشَن۔ مِثال، کاپَر سَلفیٹ چھُ plus iron, CuSO4 plus Fe gives FeSO4, iron sulphate plus copper. اَتھ کیسَس منٛز کیٛاہ چھُ؟ یہِ چھُ گۄڈٕ اِمپاٹَنٛٹ زِ آیرَن یُس چھُ، یہِ چھُ more reactive than copper. Iron چھُ مور رِیَکٹِو دین کاپَر۔ آیرَن کیٛاہ کَرِ کٲم؟ یہِ ہٹایہِ اَتھ کاپرَس ییٚتٮ۪ن، دَپٮ۪س ہٹ سا ییٚتٮ۪ن، یہِ بَنایہِ پانہٕ کَمپاوُنٛڈ FeSO4، کاپرَس ہٹایہِ یہِ الگ، کاپَر نیرِ نٮ۪بَر۔ گوٚو، أتھۍ چھِ أسۍ وَنان کیٛاہ رِیَکشَن؟ أتھۍ چھِ أسۍ وَنان ڈِسپلیسمٮ۪نٛٹ رِیَکشَن۔ کاپَر سَلفیٹ اوس، آیرَنَن کوٚر کاپَر ڈِسپلیس کَمہِ منٛز؟ کاپَر سَلفیٹ منٛز، بَنووُن پانہٕ آیرَن سَلفیٹ، بیٚیہِ درٛاو کاپَر نٮ۪بَر۔ In order to remember the reactivity of metals, we have to know the reactivity series یا ایٚکٹِوِٹی سیٖریٖز یَتھ أسۍ وَنان چھِ۔ کَمہِ خٲطرٕ؟ تاکہِ یہِ زانو أسۍ کُس میٹل چھُ زیادٕ reactive. Arrangement of metals in the decreasing order of their reactivity is called reactivity series یا ایٚکٹِوِٹی سیٖریٖز چھِ اَتھ وَنان۔ یِم، مطلب، کَتھ چھِ رِیَکٹِوِٹی زیادٕ، أتھۍ ایٚرینج کَرٕنۍ میٹلز کَتھ پٮ۪ٹھ؟ In the decreasing order of their reactivity. Increasing تہِ ہٮ۪کو کٔرِتھ، here in the decreasing. For example, pack some cats, monkeys and zebras in their lovely huge cages made of silver and gold. For example, P for گوٚو پوٹیشیم اَتھ منٛز، پیک سم گوٚو سوڈیم، Ca cats گوٚو کیلشیم، مونکیٖز گوٚو میگنیشیم، اینڈ گوٚو ایلمونیم، زِنک گوٚو زیبراز، اِنڈیم گوٚو آیَن، اِن گوٚو آیرن، دِیَر گوٚو ٹِن، لَولی گوٚو لیڈ۔ پَتہٕ چھُ ییٚتٮ۪ن ہیوٗج ہایڈروجن چھُ یہِ کہِ ییٚتٮ۪ن یِوان۔ یعنی اَمیُک مطلب گوٚو ہایڈروجنَس کَرن ایسِڈو منٛز ڈِسپلیس یِم پیٚٹھِم میٹل آیہِ، پوٹیشیم، سوڈیم وغیرہ۔ یِم بٔنِم چھِ، یِم کَرنَس نہٕ کینٛہہ، یِم ہیٚکن نہٕ ڈِسپلیس کٔرِتھ ہایڈروجنَس کینٛہہ۔ ہایڈروجن آو ییٚتسَن لیڈ پَتہٕ، پَتہٕ آو کاپَر، کاپَر گوٚو کیجِس، مَرکری گوٚو میڈ، سِلوَر گوٚو سِلوَرٕے، آفَس چھُنہٕ کٕہٕنۍ میٖنِنٛگ ییٚتٮ۪ن، اینڈَس تہِ چھُ کٕہٕنۍ میٖنِنٛگ، گولڈ گوٚو لاسٹُک ییٚتٮ۪ن۔ Pack some cats, monkeys and zebras، بہٕ تُلہٕ اَتھ یِم تھوٚد ہایلایٹ۔ ٹھیٖک چھُ وۄنۍ۔ Pack some cats, monkeys and zebras. Pack some cats, monkeys and zebras in their lovely huge cages made of silver and gold. اگر تۄہہِ یاد تہِ آسہِ کَرٕنۍ تہٕ تُہۍ ہیٚکِو یاد تہِ کٔرِتھ۔ ڈبل ڈِسپلیسمٮ۪نٛٹ رِیَکشَنَس کیٛاہ چھِ وَنان؟ وۄنۍ کیٛاہ گٔے ڈبل ڈِسپلیسمٮ۪نٛٹ رِیَکشَن؟ اوٚتام پوٚر اَسہِ کمبِنیشَن، ڈِکَمپوزِشَن، ڈِسپلیسمٮ۪نٛٹ، وۄنۍ چھِ اَسہِ پَرٕنۍ ڈبل ڈِسپلیسمٮ۪نٛٹ۔ ڈبل ڈِسپلیسمٮ۪نٛٹُک ناوٕے چھُ وَنان، ڈِسپلیسمٮ۪نٛٹ آسہِ مگر زٕ ڈِسپلیسمٮ۪نٛٹ آسن منٛز۔ It is that type of chemical reaction in which two ionic compounds react by exchange of ions to form two new compounds in which one of the compounds is in the form of precipitate. For example, یہِ چھِ تَمہِ قٕسمٕچ کیٚمِکَل رِیَکشَن یَتھ منٛز زٕ اَیانِک کَمپاوُنٛڈ چھِ رَلان، پَتہٕ چھِ تِم پَنٕنۍ اَیانٕز کَران أکِس بیٚکِس سۭتۍ ایٚکٕسچینٛج، گوٚو زٕ ڈِسپلیسمٮ۪نٛٹ چھِ گژھان۔ تِمو منٛز چھِ تِمو کَمپاوُنٛڈو منٛز پَتہٕ اَکھ آسان PPT چہِ شکلہِ منٛز، پرٛسپِٹیٹ آسان۔ فار ایٚگزامپٕل، سوڈِیَم ہایڈرٛاکسایڈ چھُ NaOH، یَتھ منٛز چھُ Na positive آسان، OH نیگیٹِو۔ HCl، یَتھ منٛز چھُ H positive, Cl negative. یِم ییٚلہِ رَلان چھِ، یِم چھِ زٕ اَیانِک کَمپاوُنٛڈ، دۄشوَے چھِ اَیانِک، تِکیٛازِ أکۍ چھِنہ پازِٹِو نیگیٹِو یِمَن چارٕج۔ یِم چھِ دۄشوَے اَیانِک، یہِ اوس سوڈِیَم ہایڈرٛاکسایڈ، یہِ چھُ ہایڈرٛوکلورِک ایسِڈ، یہِ چھِ بیس، یہِ چھِ ایسِڈ۔ فی الحال وٕچھِو تُہۍ، اَمہِ پَتہٕ چھُ بَناوان، یِم ییٚلہِ رَلان چھِ، یِم چھِ بَناوان sodium chloride, very famous reaction, neutralization reaction. Sodium hydroxide چھُ رَلان HCl سۭتۍ، تَتہِ چھُ بَنان سوڈِیَم کلورایڈ، نوٗن یَتھ أسۍ وَنان چھِ گَرِ، یُس أسۍ کھٮ۪وان چھِ، table salt. Sodium chloride, Na positive, Cl negative چھُ بَنان، بیٚیہِ چھُ نیران واٹَر اَتہِ۔ گوٚو، اَتہِ چھِ گژھان زٕ ڈِسپلیسمٮ۪نٛٹ، یُس ییٚمیُک پازِٹِو اوس، سُہ رَلیو ییٚمہِ کِس نیگیٹِوَس سۭتۍ، NaCl بَنیو۔ یُس ییٚمیُک پازِٹِو اوس، سُہ رَلیو ییٚمہِ کِس نیگیٹِوَس سۭتۍ، H تہٕ OH، اَتہِ بَنیو أمۍ واٹَر۔ کیٛاہ بَنووُن؟ واٹَر، سُہ چھُ یہِ کہِ ییٚتہِ۔ سو، اَمہِ پَتہٕ چھُ، فار ایٚگزامپٕل، بیٛاکھ رِیَکشَن چھِ BaCl2، بیریم کلورایڈ چھُ رِیَکشَن کَران سوڈِیَم سلفیٹَس سۭتۍ، Na2SO4۔ تَتہِ چھُ بَنان بیریم سلفیٹ، BaSO4، بیٚیہِ چھُ بَنان سوڈِیَم کلورایڈ۔ کیٛاہ چھُ بَنان؟ Sodium chloride. اَتھ کیسَس منٛز تہِ چھُ بیریم، ییٚمیُک پازِٹِو رَلہِ ییٚمہِ کِس نیگیٹِوَس سۭتۍ، بَنیو بیریم سلفیٹ، بیریم رَلیو سلفیٹَس سۭتۍ، بَنیو بیریم سلفیٹ، تہٕ ییٚمیُک پازِٹِو رَلیو ییٚمہِ کِس نیگیٹِوَس سۭتۍ، بَنیو سوڈِیَم کلورایڈ، NaCl۔ ٹھیٖک چھا؟ اَہَنٛدۍ ناو تہِ چھِ أکہِ تَلہٕ کَنہِ دِتھ۔ Barium chloride, sodium sulphate, barium sulphate, sodium chloride. Anyways, وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ آکسِڈیشن رِڈکشن رِیَکشن یا پھر رِڈاکس رِیَکشن۔ یہِ چھُ اِمپاٹنٹ۔ آکسِڈیشن رِڈکشن رِیَکشن یا پھر رِڈاکس رِیَکشن کَتھ چھِ أسۍ وَنان؟ تَمہِ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھ سَمجھُن آکسِڈیشن گٔے تہٕ گٔے کیٛاہ؟ آکسِڈیشن گٔے addition of oxygen or removal of hydrogen from a substance is called oxidation. کیٛاہ گٔے آکسِڈیشن؟ ییٚلہِ أسۍ کُنہِ ایڈ کَرو یورٕ آکسیجن یا کَرہوس ہایڈروجن رِموٗو کُنہِ سبسٹنسہِ پٮ۪ٹھ، تَتھ چھِ أسۍ وَنان، تَتھ ہسا گٔے آکسِڈیشن، تَتھ سبسٹنسَس گٔے آکسِڈیشن۔ فار ایٚگزامپٕل، ییٚتٮ۪ن چھُ اَسہِ کاپر آکسایڈ، CuO۔ اَتھ ییٚلہِ أسۍ ہایڈروجن، یہِ کَرِ رِیَکشن ہایڈروجنَس سۭتۍ، تَتہِ بَنہِ واٹر، بیٚیہِ بَنہِ CuO۔ اَتھ منٛز گٔے کٲم، یُس یہِ، اَکھ سیکنڈ، اَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕ رِڈکشنٕچ ڈیفِنِشن تہِ پَرٕنۍ۔ رِڈکشن کیٛاہ گٔے؟ رِڈکشن گٔے اَمِچی اُلٹہٕ، بِلکُل یۄس پٮ۪ٹھٕ ٲس آکسِڈیشنٕچ ڈیفِنِشن، تَمِچ اُلٹہٕ۔ Removal of oxygen اور addition of hydrogen to a substance is called reduction. پیٚٹھمِکُے اُلٹہٕ، پٮ۪ٹھٕ اوس ایڈِشن آف آکسیجن، رِڈکشنس منٛز چھِ رِموٗوَل آف آکسیجن۔ اگر آکسیجن گژھِ کُنہِ سبسٹنس منٛز رِموٗو یا گژھٮ۪س ایڈ ہایڈروجن، پٮ۪ٹھٕ کیٛاہ اوس؟ رِموٗوَل آف ہایڈروجن، یہاں پہ ہے ایڈِشن آف ہایڈروجن گژھٮ۪س ٹُو اے سبسٹنس، تَتھ کیٛاہ چھِ أسۍ وَنان؟ رِڈکشن چھِس وَنان۔ فار ایٚگزامپٕل، ییٚتٮ۪ن یۄس اَسہِ ایٚگزامپٕل چھِ أمۍ دِژمٕژ، copper oxide plus hydrogen gives H2O plus copper، ٹھیٖک چھا؟ یَتھ کیسَس منٛز ہمیشہِ چھِ أسۍ وٕچھان رِڈکشن یا آکسِڈیشن کَمہِ سایڈٕ؟ رِیَکٹنٹ سایڈٕ۔ ہورٕ چھُنہٕ اَسہِ کِہیٖنۍ مطلب پرٛوڈَکٹَن سۭتۍ۔ أسۍ چھِ وٕچھان آکسِڈایزِنٛگ ایجنٹ آسہِ ہا، رِڈیوٗسِنٛگ ایجنٹ آسہِ ہا وٕچھُن، آکسِڈیشن آسہِ ہا وٕچھِنۍ کَتھ گٔے، رِڈکشن آسہِ ہا وٕچھِنۍ کَتھ گٔے، سُہ چھِ أسۍ وٕچھان رِیَکٹنٹ سایڈٕ ہمیشہِ۔ وۄنۍ چھِ أسۍ وٕچھان، اگر أسۍ یَتھ دِمو نظر، CuO اوس یہِ کاپر آکسایڈ، اَتھ کیٛاہ گوٚو؟ ییٚلہِ ییٚمہِ سایڈٕ أسۍ وٕچھان چھِ، یورٕ چھُ صرف Cu۔ کیٛاہ چھُ؟ صرف Cu۔ تَمیُک مطلب گوٚو، اَتھ چھُ یہِ آکسیجن رِموٗو گوٚمُت، and removal of oxygen is called reduction. تَمیُک مطلب گوٚو، یُس CuO چھُ، یُس یہِ کاپر آکسایڈ چھُ، اَتھ چھِ گٔمٕژ رِڈکشن۔ پَتہٕ اگر أسۍ H2O وٕچھو یورٕ، یورٕ وٕچھو أسۍ H2، H2 چھُ یورٕ ژھوٚرُے، یورٕ چھُ H2O۔ اَتھ چھُ یہِ، یورٕ اوسُے نہٕ آکسیجن، یورٕ چھُ آمُت اَتھ آکسیجن جوڑنہٕ۔ تَمیُک مطلب کیٛاہ گوٚو؟ اَتھ چھُ ایڈِشن آف آکسیجن گوٚمُت۔ ایڈِشن آف آکسیجن کَتھ چھِ أسۍ وَنان؟ رِڈکشن، آکسِڈیشنَس چھِ أسۍ وَنان ایڈِشن آف آکسیجن۔ تَمیُک مطلب گوٚو، اَتھ کیٛاہ چھِ گٔمٕژ تیٚلہِ؟ اَتھ چھِ گٔمٕژ آکسِڈیشن H2س، CuOس گٔے reduction. H2S plus I2 gives 2HI plus S۔ یہِ چھِ بیلنسِنٛگ کٔرِتھ۔ H2Ss، یورٕ اوس سلفر، یورٕ اوس ہایڈروجنس سۭتۍ، یورٕ چھُ ژھوٚرُے۔ تَمیُک مطلب گوٚو رِموٗوَل آف ہایڈروجن گوٚو، رِموٗوَل آف ہایڈروجن گٔے آکسِڈیشن۔ تَمیُک مطلب گوٚو H2Ss کیٛاہ چھِ گٔمٕژ؟ آکسِڈیشن۔ وۄنۍ اگر أسۍ I2 وٕچھو، یورٕ اوس I2 ژھوٚرُے، یورٕ چھُ HI، تَمیُک مطلب گوٚو ہایڈروجن چھُ اَتھ جُڑیومُت آیوڈینس۔ تَمیُک مطلب کیٛاہ گوٚو؟ ہایڈروجن جُڑُن کَتھ چھِ وَنان أسۍ؟ رِڈَکشَنَس۔ گوٚو اَتھ چھِ گٔمٕژ I2س رِڈَکشَن۔ کیٛاہ چھَس گٔمٕژ؟ رِڈَکشَن چھَس گٔمٕژ۔ اَمہِ پَتہٕ اگر أسۍ وٕچھو، PbO، lead oxide plus carbon gives CO2 plus Pb، lead، carbon dioxide تہٕ لیڈ چھِ أسۍ بَنان۔ لیڈ آکسایڈٕچ کَتھ کَرو أسۍ، ییٚتٮ۪ن اوس یَتھ آکسیجن جُڑِتھ، ہورٕ چھُ یہِ ژھوٚرُے لیڈ۔ تَمیُک مطلب گوٚو آکسیجن گوٚو remove. Removal of oxygen is called reduction. گوٚو لیڈ آکسایڈَس گٔے رِڈَکشَن۔ کاربن کی بات کریں، یورٕ اوس ژھوٚرُے، یورٕ لوٚگ اَتھ آکسیجن پٮ۪ٹھٕ۔ تَمیُک مطلب گوٚو کاربنَس گوٚو oxygen add. Oxygen add, addition of oxygen، تَتھ چھِ أسۍ وَنان آکسِڈیشن۔ گوٚو کاربنَس گٔے آکسِڈیشن اور لیڈَس گٔے رِڈَکشَن، لیڈ آکسایڈَس گٔے رِڈَکشَن، سوری، لیڈ آکسایڈَس گٔے رِڈَکشَن۔ ہمیشہِ چھِ أسۍ وٕچھان رِڈَکشَن آکسِڈیشن کَپٲرۍ؟ رِیَکٹَنٹ سایڈٕ۔ وۄنۍ چھُ بیٛاکھ آکسِڈایزِنٛگ ایجنٹ، ناو تَلَے چھُ سَمٕجھ تَران۔ آکسِڈایزِنٛگ ایجنٹ گوٚو سُہ سَبسٹَنٕس یُس بیٚیِس کَرناوِ آکسِڈایز۔ یہِ چھُ ایجنٹ، یہِ چھُ کَرناوان آکسِڈایز، بیٚیِس أکِس کَرناوِ آکسِڈایز، پانَس نہٕ کینٛہہ۔ Oxidizing agent, the substance that gives oxygen for oxidation is called oxidizing agent. سُہ سَبسٹَنٕس یُس آکسیجن کَرِ پرٛووایڈ، آکسیجن دِیہِ کَمہِ خٲطرٕ؟ آکسِڈیشن کَرنہٕ خٲطرٕ، تاکہِ بیٚیِس گژھِ آکسِڈیشن، تَتھ چھِ وَنان أسۍ oxidising agent. Also, the substance that removes hydrogen from another substance is also oxidizing agent. نٔنی کَتھا، یہِ تہِ چھِ رِموٗوَل آف ہایڈروجن تہِ چھِ وَنان أسۍ، تَتھ تہِ چھِ أسۍ آکسِڈیشنٕے وَنان۔ تَمیُک مطلب گوٚو یُس بیٚیہِ سَبسٹَنٕس پٮ۪ٹھ رِموٗو کَرناوِ ہایڈروجن، تَتھ تہِ وَنو أسۍ آکسِڈایزِنٛگ ایجنٹ۔ آکسِڈایزِنٛگ ایجنٹ کی بات یہ ہے کہ یہِ چھُ بیٚیِس کَرناوان آکسِڈایز۔ بیٚیِس کَرناوِ آکسِڈایز، تَمیُک مطلب گوٚو تٔمِس دِیہِ یہِ آکسیجن۔ فار ایٚگزامپٕل، تٔمِس دِیہِ یہِ آکسیجن بیٚیِس سَبسٹَنسَس، تٔمِس کَرناوِ یہِ آکسِڈایز۔ تَمیُک مطلب گوٚو نا سُہ آکسیجن درٛاو أمِس پانَس نٮ۪بر۔ گوٚو ہمیشہ یُس آکسِڈایزِنٛگ ایجنٹ چھُ آسان، تَتھ چھِ پانہٕ گژھان رِڈَکشَن۔ آکسیجن ییٚلہِ نٮ۪بر درٛاوُس، ییٚلہِ آکسیجن نیرِ نٮ۪بر، تَتھ چھِ وَنان رِڈَکشَن۔ آکسِڈایزِنٛگ ایجنٹَس چھِ پانہٕ گژھان رِڈَکشَن۔ کیٛاہ چھَس گژھان؟ پانہٕ چھَس گژھان رِڈَکشَن۔ سِملرلی، رِڈیوٗسِنٛگ ایجنٹ یُس آسان چھُ، یُس بیٚیِس کَرناوِ رِڈیوٗس، تَتھ چھِ پانہٕ گژھان آکسِڈیشن۔ ٹھیٖک چھا؟ The substance, okay, یہ ہم نے دیکھا تھا۔ اس کے بعد ہے reducing agent, the substances that give hydrogen for reduction is called reducing agent. سُہ سَبسٹَنٕس یُس ہسا ہایڈروجن دِیہِ کَمہِ خٲطرٕ؟ رِڈَکشَن خٲطرٕ، تاکہِ بیٚیِس سَبسٹَنسَس گژھِ رِڈَکشَن، تَتھ چھِ أسۍ وَنان reducing agent. And the substance یُس ہسا رِموٗو کَرِ، that removes oxygen، تَتھ تہِ چھِ أسۍ وَنان reducing agent. The substance which undergoes oxidation is reducing agent، یہِ بہٕ تانۍ ٲسٕس وَنان، which undergoes reduction is oxidizing agent. سُہ سَبسٹَنٕس یَتھ ہسا آکسِڈیشن گژھِ، پانَس گژھٮ۪س آکسِڈیشن، تَمیُک مطلب گوٚو بیٛاکھ آسہِ تٔمۍ رِڈیوٗس کوٚرمُت، تَتھ چھِ أسۍ وَنان رِڈیوٗسِنٛگ ایجنٹ۔ تہٕ سُہ سَبسٹَنٕس یَتھ پانہٕ آسہِ رِڈَکشَن گٔمٕژ، تَمیُک مطلب گوٚو بیٚیِس آسہِ تٔمۍ آکسِڈیشن کَرنٲومٕژ، تَتھ چھِ أسۍ وَنان آکسِڈایزِنٛگ ایجنٹ۔ اَمہِ پَتہٕ کیٛاہ چھُ ماڈٲرٕن یا electronic concept of oxidation reduction کیٛاہ چھُ وَنان؟ سِمپل سی دو وٲڈٕس یاد رکھنا، oil and rig, oil and rig, OIL RIG، یِم تھٲیزیو یاد، ایٖزِلی گژھِ یاد۔ آیِل گٔے oxidation is loss of electron, reduction is gain of electron. OIL, oxidation is loss of what? Of electron. ییٚلہِ الیکٹران لاس کرِ کانٛہہ، ییٚلہِ الیکٹران لاس کرِ کانٛہہ، تَتھ چھِ أسۍ وَنان oxidation. Reduction is gain of electron. ییٚلہِ وۄنۍ کانٛہہ الیکٹران کھیٚیہِ پانَس، گین کرِ الیکٹران، تَتھ چھِ أسۍ وَنان رِڈَکشَن۔ کیٛاہ چھِس وَنان؟ Reduction. RIG, reduction is gain, OIL, oxidation is loss of electron. Of electron مت بھولنا۔ 2Ag plus Cl2 gives 2AgCl. یہِ چھُ silver. Silver reacts with chlorine gas to form silver chloride, AgCl. اس میں کیا ہے؟ دیکھو، یہاں پہ Ag پہ کوئی چارج نہیں تھا، اتٮ۪ن اوس نہٕ، Ag اوس ژھوٚرُے، نیوٹرل اوس۔ مگر یہِ أسۍ ییٚمہِ سایڈٕ چھِ وٕچھان، یَتھ چھُ پٮ۪ٹھٕ Ag positive, اَتھ چھِ پازِٹِو چارج آمٕژ۔ تَمیُک مطلب گوٚو پازِٹِو چارج چھِ تیٚلہِ یِوان، ییٚلہِ أمۍ الیکٹران آسہِ لوٗز کوٚرمُت۔ Ag پٮ۪ٹھ Ag پازِٹِوُک سفر چھُ، اَتھ دوران چھُ أمۍ الیکٹران لوٗز کوٚرمُت، تیٚلی آیہِ أمِس پازِٹِو چارج۔ تیٚلہِ ییٚلہِ أمۍ نَگیٹِو الیکٹران ژھُن ترٛٲوِتھ، تیٚلی درٛاو پروٹانن ہُنٛد سُہ اِفیکٹِو چارج نوٗن پٮ۪ٹھٕ پازِٹِو، یِم نیوکلیسس منٛز چھِ آسان۔ Cl اوس ییٚتٮ۪ن ژھوٚرُے، اَتھ اوس نہٕ کِہیٖنۍ چارج۔ یورٕ ییٚلہِ یہِ وٕچھان چھِ أسۍ، اَتھ چھِ نَگیٹِو چارج آمٕژ، اَتھ چھِ پٮ۪ٹھٕ ماینَس آمُت۔ تَمیُک مطلب گوٚو، أمۍ چھُ الیکٹران کھیوٚمُت، أمۍ چھُ الیکٹران گین کوٚرمُت۔ تَمیُک مطلب گوٚو، یُس Ag چھُ، أمۍ کوٚر لوٗز الیکٹران، یُس Cl چھُ، أمۍ کوٚر گین الیکٹران۔ یُس لوٗز کَرِ الیکٹران، تَتھ چھِ گژھان آکسِڈیشَن۔ AgS چھِ گٔمٕژ کیٛاہ؟ آکسِڈیشَن۔ سِلوَرَس گٔے آکسِڈیشَن، کلوریٖنَس گٔے رِڈَکشَن، تِکیٛازِ أمۍ کوٚر gain electron. Similarly, Na plus Cl2 gives NaCl2, NaCl, sorry, balance چھِ یہِ کٔرِتھ۔ تہٕ NaS چھُ سِملرلی، ییٚتٮ۪ن زیٖرو اوس چارٕج، ییٚتٮ۪ن پازِٹِو، أمۍ کوٚر لوٗز الیکٹران، اَتھ چھِ گٔمٕژ آکسِڈیشَن۔ کلوریٖن اوس ییٚتٮ۪ن نیوٗٹرَل، یورٕ اوس -1، تَمیُک مطلب گوٚو أمۍ چھُ کھیوٚمُت الیکٹران، أمۍ چھُ گین کوٚرمُت الیکٹران، تَتھ چھِ أسۍ تَتھ پرٛوسٮ۪س وَنان رِڈَکشَن۔ یعنی NaS چھِ گٔمٕژ آکسِڈیشَن، Cl2س چھِ گٔمٕژ رِڈَکشَن۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ کیٛاہ چھُ؟ Effects of oxidation reaction in everyday life. یَس، یہ اِمپاٹَنٛٹ ہے۔ اَمِکۍ کیٛاہ اِفیکٹ، آکسِڈیشَن رِڈَکشَن رِیَکشَن، یا یَتھ أسۍ ژھوٚٹۍ پٲٹھۍ چھِ وَنان دۄشوٕنی مِلٲیِتھ رِڈاکس رِیَکشَن، تِکیٛازِ یہِ چھُ گژھان اَکی ساتہٕ آکسِڈیشَن تہٕ رِڈَکشَن، تَمی چھِ أسۍ تَتھ وَنان رِڈاکس رِیَکشَن۔ اَمِچ رِیَکشَن، اَمِچ ایپلِکیشَن کیٛاہ چھِ ایوری ڈے لایفہِ منٛز، روزمرہ زِندگی منٛز کٕم ایگزامپلٕز چھِ أسۍ اَمچہِ وٕچھان؟ Let us see. Two harmful effects are produced by oxidation reduction reaction. One is produced in case of metals that is studied in terms of corrosion, and the other is in case of food that is studied in terms of rancidity. Two harmful effects چھِ أسۍ روزمرہ زندگی منٛز چھِ أسۍ وٕچھان آکسِڈیشن رِڈکشن رِیَکشَنن ہٕنٛدۍ۔ اکھ کتھ منٛز؟ میٹلن ہٕنٛدِس کیسس منٛز، تِکیٛازِ that is studied in terms of corrosion. میٹلن چھِنہ کھاے واے کھسان، تٔتھۍ چھِ أسۍ وَنان ہُہ، کیٛاہ چھِ أسۍ تَتھ وَنان، کوروجن وغیرہ، رسٹِنٛگ آف آیرن چھِ اَتھ منٛز یِوان۔ بیٛاکھ چھِ یُس فُڈ چھُ، سُہ چھُ خراب گژھان، تِکیٛازِ تَتھ چھُ آکسِڈیشن آسان گٔمٕژ، تٔتھۍ چھِ أسۍ وَنان رینسِڈِٹی گژھٕنۍ۔ گۄڈٕ اگر أسۍ وٕچھو کوروجن کیٛاہ گوٚو۔ Eating away of metals in presence of oxygen and moisture or chemicals is called corrosion. ییٚلہِ ہسا میٹل گژھِ دھیٖرے دھیٖرے خستہٕ حال، خراب گژھِ کَمہِ سۭتۍ؟ تِکیٛازِ تٔمۍ کٔر آکسیجنس سۭتۍ یا مویِسچرس سۭتۍ یا کیمِکلن سۭتۍ کٔرٕن رِیَکشن، تَتھ چھِ أسۍ وَنان corrosion. Two necessary conditions for corrosion are، کیٛاہ کیٛاہ زٕ ضروٗری کنڈِشنز چھِ تاکہِ کوروجن گژھِ؟ گۄڈٕنِچ کنڈِشن چھِ پریزنس آف آکسیجن، آکسیجن گژھِ موٗجوٗد آسُن۔ دوٚیِم چھِ پریزنس آف مویِسچر، یُس ہوہَس منٛز چھُنہ واٹر ویپر آسان، سُہ تہِ گژھِ موٗجوٗد آسُن، واٹرٕے مگر مویِسچر چہِ شکلہِ منٛز۔ Corrosion of iron is called rusting. ییٚلہِ آیرنس گژھِ پٔرٹِکیوٗلرلی، یہِ ہیٚکہِ واریاہن میٹلن چھِ گژھان کوروجن۔ ییٚلہِ سپیسِفِکلی أسۍ آیرنُک ناو ہٮ۪مو، آیرنس ییٚلہِ یہِ کوروجن چھُ گژھان، تَتھ چھِ أسۍ وَنان رسٹِنٛگ، کٲشِر پٲٹھۍ کھاے کھسٕنۍ، آیرنس شِشتٕرس ہسا کھٔژ کھاے۔ When the iron is kept in damp air for a considerable time, a red brown flaky substance is formed on the surface of iron, which is actually the rust. So, یہ بھی ہم دیکھیں گے نیچے کیمِکلی کیا ہے یہ۔ ییٚلہِ ہسا یہِ شِشتٕر تھاوہون أسۍ یِتھَے کٲٹھۍ ہوہَس منٛز، خاص طور پر ڈیمپ ایرَس منٛز، یَتھ منٛز مویِسچر تہِ غلبہٕ آسہِ، نمی آسہِ سٮ۪ٹھٕے، جان ٹایمَس خٲطرٕ تھاوہون، پٮ۪ٹھٕ چھِ کھسان اَکھ ریڈ براوُن فلیکی سبسٹینس، یُس لٲرِتھ ہیوٗ چھُ گژھان۔ اَتھٕ اگر لاگو، اَتھَس لارِ سُہ، تَتھ چھِ أسۍ وَنان رسٹ، یُس سُہ پٮ۪ٹھٕ چھُ اَتھ شِشتٕرَس کھسان، تَمہِ سۭتۍ خراب گژھان شِشتٕر۔ So rust is hydrated، چھُ کیٛاہ تیٚلہِ یہِ chemically rust؟ Hydrated iron third oxide, hydrated iron third oxide. Let's see. Iron Fe چھُ رَلان آکسیجنَس سۭتۍ، بیٚیہِ چھُ واٹر تہِ موٗجوٗد آسان، بَناوان چھُ Fe2O3 plus X times water، variable molecules of water چھِ آسان، مطلب variable number of molecules of water۔ أتھۍ چھِ أسۍ وَنان رسٹ، تَمی چھُ ییٚتٮ۪ن ایکس تھوٚمُت أمۍ۔ Fe2O3، Fe2O3، یہِ چھُ ہایڈریٹِڈ آیرن تھٲرڈ آکسایڈ، تِکیٛازِ آیرنَس چھِ اَتھ منٛز آکسِڈیشن سٹیٹ +3 آسان، تَمی چھِ اَتھ third, iron third oxide. Hydrated اس لیے کیونکہ اَتھ چھِ واٹر مالیکیوٗلٕز تہِ کرسٹلائن فارمہِ منٛز سۭتۍ آسان، فیرِک آکسایڈ چھِ۔ Rust is porous and soft. یۄس یہِ رسٹ کھاے چھِ آسان، یہِ چھِ آسان پورس تہٕ بیٚیہِ سافٹ۔ پورس مطلب اَتھ چھِ پورٕز آسان۔ So it gets easily shed off from the surface of iron. یہِ چھِ سۭتی وۄتھان تھوٚد تہِ اَمہِ آیرن پٮ۪ٹھ، due to which rusting affects all the iron gradually. دھیٖرے دھیٖرے چھُ پَتہٕ یہِ سورُے شِشتٕرٕے خراب گژھان۔ اَمہِ سۭتۍ چھُ واریاہ زیادٕ نۄقصان گژھان، تِکیٛازِ یِم کدل برٛجٕس وغیرہ چھِنہ آسان بِلڈِنٛگَن منٛز، یُس آیرن چھُ، پَتہٕ چھِ أسۍ کینٛہہ سٹیپٕس تُلان یہِ بَچاونہٕ خٲطرٕ۔ فار ایٚگزامپٕل، أسۍ چھِ پینٛٹ کَران یا پٮ۪ٹھٕ چھِ بدل میٹلٕچ کوٹِنٛگ لَگاوان، یُس نہٕ یوٗتاہ کوروڈ آسہِ گژھان، یَتھ نہٕ رسٹِنٛگ آسہِ گژھان، یَتھ نہٕ کوروجن آسہِ گژھان کینٛہہ۔ اَمہِ پَتہٕ چھُ رینسِڈِٹی۔ کیٛاہ چھُ رینسِڈِٹی؟ کَتھ چھِ أسۍ وَنان؟ Aerial oxidation of food containing fats and oils detected by unpleasant smell and taste is called rancidity and the food is called rancid food. ییٚلہِ ہسا ایریَل آکسِڈیشَن، مطلب ہوا سۭتۍ گٔے غذہَس آکسِڈیشَن، آکسیجنَس سۭتۍ رَلیو سُہ غذا۔ تہٕ یَتھ منٛز خاص طور پر چھِ گژھان یہِ فیٹٕس تہٕ آیلٕز کَنٹینِنٛگ فوڈَن منٛز۔ پَتہٕ کیٛاہ چھُ گژھان؟ تَتہِ چھُ اَنپٕلیزَنٹ سٕمیل یِوان، ٹیسٹ چھُ اَنپٕلیزَنٹ، تَتھ چھِ أسۍ وَنان rancidity, and the food is called rancid food. Preventive methods of rancidity، وۄنۍ کِتھ کٲٹھۍ بَچاوو أسۍ رینسِڈِٹی نِش؟ Keep the food in air tight containers۔ گۄڈٕنِچی کَتھ، اَیر ٹایِٹ کَنٹینرَن منٛز تھاوٕنۍ فوڈ، تَتھ چیٖزَس منٛز یَتھ منٛز نہٕ ہوا اَژِ کینٛہہ اَندَر۔ کیٖپ the food in رِفرِجریٹرَن منٛز تھاوُن۔ By using antioxidants like BHA, butylated hydroxyanisole, and BHT, butylated hydroxytoluene. یِم چھِ کیٚمِکَلٕز، یِم چھِ اینٹی آکسِڈٮ۪نٛٹٕس آسان، تہٕ یِم یوٗز کَرنہٕ سۭتۍ چھُ بَچان غذا۔ Making use of inert gas, for example nitrogen, N2, or neon or argon. یِم لِفاف چھِنہ آسان کٕنٕنۍ وانَن پٮ۪ٹھ، چِپٕس وغیرہ، تِمَن منٛز چھِ یِمَے، فار ایٚگزامپٕل نایٹروجن گیس چھُ یوٗز گژھان، اِنٲرٹ گیس چھُ یوٗز گژھان، تاکہِ تَتھ سۭتۍ کَرِ نہٕ رِیَکشَن کینٛہہ، آکسیجن چھُنہٕ تَتھ منٛز آسان کینٛہہ، تاکہِ غذاہَس سۭتۍ کَرِ نہٕ سُہ رِیَکشَن کینٛہہ، خراب کَرِ نہٕ سُہ تَتھ کینٛہہ۔ Keep the food away from sunlight، یہ بھی ایک اور طریقہ ہے، سَن لایٹ سے دوٗر رکھنا ہے، تِکیٛازِ سَن لایٹ سۭتۍ چھِ اٮ۪نَرجی مِلان، آکسِڈیشَن چھِ ؤلۍ ؤلۍ گژھان، رینسِڈِٹی چھِ ؤلۍ ؤلۍ گژھان۔ سو بَس، بیٚیہِ کٔرِو سَبسکرایب چَنلہِ تہٕ bye. Keep working hard, best of luck.